اوم نمو نارائنائے، گیتا ماتا کی جے۔ ارجن سٕنٛز استتی بھگوان شری کرشنس کُن بوٗزِتھ وٲتۍ أسۍ آز وۄنۍ دٔہِمہِ ادھیایہِ ہٕنٛدِس 14مِس شلوکس منٛز۔ 12 تہٕ 13 شلوک اوس استُتی ہُنٛد شلوک، بھگوانس شرناگتی، بھگوانس شرن گژھنُک شلوک اوس۔ تہٕ 14مِس منٛز چھُ ارجن لگاتار بھگوانس تٔمۍ سُنٛد پربھاو وۄنۍ ورنن کران۔ پربھاو کوٗتاہ چھُ تٔمِس، تٔمۍ سُنٛد بجر کوٗتاہ چھُ، تٔمۍ سُنٛد اثر کوٗتاہ چھُ، یہِ چھُ 14مِس شلوکس منٛز۔ یِہوٚے کرو اُچارن أسۍ۔ سروم ایتت ہرتم منیے یت مام ودسی کیشو۔ نہ ہی تے بھگون ویکتم ودو دیوا نہ دانواہ۔ بیٚیہِ پَرو۔ سروم ایتت ہرتم منیے یت مام ودسی کیشو۔ نہ ہی تے بھگون ویکتم ودو دیوا نہ دانواہ۔ ییٚمہِ 14مہِ شلوکُک ارتھ چھُ، ہے کیشو، ارجن ونان، یہِ کینٛژھا تُہۍ مےٚ کُن ونان چھِو وٕنکیٚنس، یہِ چھُس بہٕ سورُے ستیہِ مانان۔ ہے بھگوان، تُہُنٛد لیٖلامے سوروٗپ، تتھ نہ چھِ دانوٕے زانان تہٕ نہ چھِ مانوٕے دیوتہٕے زانان۔ یہِ چھُ ارتھ اَمیُک سادھارن۔ کیشو گوٚو ہے کیشو، یت مام گوٚو یہِ کینٛژھا تُہۍ مےٚ کُن، ودسی گوٚو ونان چھِو، ایتت سروم، یہِ سورُے، رِتم، یہِ چھُ ستہِ، منیے بہٕ چھُس مانان بھگوان، ہے بھگوان، تے ویکتم، تُہنٛزِ لیٖلایہِ سوروٗپ، تُہُنٛد لیٖلامے سوروٗپ یُس چھُ، اتھ نہ چھِ دانوا ودو نہ دیوا، نہ چھِ دانوٕے زانان تہٕ نہ دیوتہٕے زانان۔ یہِ گوٚو شبدارتھ۔ وِستار سان گژھو شلوکس منٛز۔ بڑٕ آنندمے وچن چھِ، بڑٕ مدھُر رس۔ کیشو، کیشو ناوٕ سۭتۍ کوٚر بھگوان سمبوٗدھ۔ ک معنی برہما سُنٛد ناو، ا گوٚو وِشنو سُنٛد ناو، ایش گوٚو شنکر سُنٛد ناو، و ناو چھُ وپو ارتھات سوروٗپُک۔ یِتھ کٔنۍ گوٚو برہما، وِشنو تہٕ شنکر، ییٚمہِ سُنٛد سوروٗپ چھُ۔ تس چھِ ونان کیشو۔ ارجن سُنٛد ییٚتٮ۪تھ کیشو وننُک، سمبودھن کرنُک چھُ یِہوٚے مطلب کہِ ہے کیشو، تُہۍ چھِو سٲرسٕے سنسارس اُتپتی، سِتھتی تہٕ سمہار تہِ کران۔ گوٚو یہِ اکھ برہما، وِشنو تہٕ مہیش، یِمن ترٛٮ۪ن شکتین ہُنٛد کرمشاہ ک، ا تہٕ ایش، کیش۔ ک، ا تہٕ ایش گوٚو کیش۔ اتھ چھِ کیش ونان۔ یِم ترٛٮ۪نوَے ییٚمہِ سٕنٛدِ وپوٗ ارتھات سوروٗپ چھِ، تَس چھِ کیشو وَنان۔ گوٚو، ییٚتٮ۪تھ چھُ یِہوٚے باو دِوان، بیٚیہِ کران، دۄہراوان بھگوان کہِ یہِ ارجُن کران بھگوانس ونان کہِ کیشو، سمست زگتٕچ وُتپتی، پالن تہٕ سمہار کرنس منٛز ساکشات پرمیشور چھُ یہِ، اتھ منٛز ہسا چھُ شک کٕہٕنۍ تہِ۔ سروم ایتتھ رِتم منیے۔ یت مام ودسی کیشو۔ ستمہِ ادھیاے ہٕنٛدِس آرمبھس منٛز تہٕ ییٚمہِ ادھیاے ہٕنٛدِس 11مِس شلوکس تام بھگوانن ووٚن پنٕنۍ گۄن، پربھاو، سوروٗپ، مہما، رہسیہ، ایشور، ایشوریہ، سورُے پنُن پوٗرن سے پوٗرن۔ ییٚمہِ سۭتۍ شری کرشنس پنُن ساکشات پرمیشور سویٖکار کران چھِ سٲری، سِدھ چھُ گژھان۔ تتھ سٲرسٕے سمست وچنن سنکیت کرن وٲلۍ ایتتھ تہٕ یت پد چھُ بھگوان شری کرشن سٕنٛز سمست زگتٕکۍ، کہِ بھگوان شری کرشن چھُ ساری برہمانڈُک، ساری زگتُک ہرتا کرتا، سروادھار، سروویاپی، سروشکتیمان، سارنٕے ہُنٛد آدی تہٕ سارنٕے ہُنٛد نینتا، سرو انتریٲمی، دیون ہُنٛد دیو، سچدانند گن برہم، ساکشات پوٗرن برہم، پرماتما سمجھُن تہٕ تٔمۍ سُنٛد وۄپدیش ستہِ مانُن، اتھ منٛز کِنچِت ماتر نہٕ شک کرُن، گوٚو تٔمۍ سٕنٛدٮ۪ن وچنن ستہِ مانُن۔ سُے گوٚو منیے یت مام ودسی کیشو، یہِ بہٕ میون ووٚنمُت چھُ، سُہ ستہِ مانُن، سُہ پوٚز مانُن۔ گوٚو ارجُن چھُ وَنان، بہٕ ہسا چھُس ستہِ مانان تَتھ سٲرسٕے، یہِ تۄہہِ وُنیُک تام چھُ مےٚ ووٚنمُت، ستہِ سورُے۔ گوٚو تُہُنٛد سوروٗپ تہِ چھُ ستہِ، تُہُنٛد استِتو چھُ ستہِ، تُہُنٛد پرمیشور سوروٗپ روٗپ تہِ چھُ ستہِ۔ چھُ سورُے ستہِ۔ پتہٕ چھُ وَنان، نہ ہیتت بھگون ویکتم ودُردیوا نہ دانوا۔ پتہٕ چھُ بیٚیہِ ارجُن وَنان، مگر وۄنۍ چھُ وَنان ارجُن بھگون۔ گۄڈٕنیتھ ووٚنُن کیشو، وۄنۍ چھُ وَنان بھگون۔ بھگوان ناوُک سمبندُک ابھیپراے چھُ یِہوٚے دِوان ییٚتنَس۔ کہِ سمپوٗرن ایشوری، سمپوٗرن دھرم، سمپوٗرن یش، سمپوٗرن شری، سمپوٗرن گیان، سمپوٗرن ویراگیہ، یِمن شٮ۪ن ہُنٛد ناو چھُ بھگ۔ یِم سٲری ییٚمِس آسن، تٔمِسٕے چھِ بھگوان وَنان۔ یش، کیٖرتی، شری، ایشوریہ، گیان، ویراگیہ، دھرم۔ اتھ سٲرسٕے چھِ بھگوان وَنان۔ اُتپتی تہٕ پرلیس، بھوٗت پرٛانٮ۪ن ہُنٛد یُن گژھُن، ودیا تہٕ اودیا یُس زانان چھُ، تس چھِ بھگوان وَنان۔ اس لیے چھُ ارجُن شری کرشنس ییٚتٮ۪تھ بھگوان سمبودھن کران، یہِ باو ونان کہِ تُہۍ چھِو سرو ایشوریہ سمپن، سورُے ایشوریہ چھُ تۄہہِ منٛز، سروگیہ چھِو تُہۍ، سورُے چھِو تُہۍ زانان، ساکشات پرمیشور چھِو تُہۍ۔ اتھ منٛز نسا چھُ کٕہٕنۍ تہِ سندیہہ، کٕہٕنۍ تہِ شک۔ ن ہی تے بھگوَن ویکتِم۔ ویکتِم پد کمیُک واچک چھُ؟ تتھ دیو تہٕ دانو چھِنہٕ زانان امیُک کیٛاہ مطلب چھُ۔ زگتٕچ وُتپتی، ستھتی تہٕ سمہار کرنہٕ خٲطرٕ دھرمٕچ ستھاپنا تہٕ بھکتن درشن دِتھ تِہُنٛد اُدھار کرنہٕ خٲطرٕ دیوتاہن ہُنٛد سنرکھشن تہٕ راکھسن ہُنٛد سمہار کرنہٕ خٲطرٕ بھگوان وِبھن لیلامے روٗپ دھارن کران۔ تِہُنٛد سارنٕے ہُنٛد واچکٕے چھُ ییٚتٮ۪تھ ویکتِم پد۔ توے چھُ بھگوان ونان، تتھ ہسا نہ چھِ دیوتہٕے تہٕ زانان، نہ دانوٕے زانان۔ یہِ ؤنِتھ چھُ ارجُن یہِ بھاو ونان کہِ مایایہِ سۭتۍ چھِ نانا روٗپہٕ سۭتۍ دھارن کرنٕچ شکتی تھاون وٲلۍ دانو، یِمن زن مایٲوی شکتی چھِ واریاہ آسان۔ تہٕ اِندریاتیٖت وِشین ہُنٛد پرتیکش کرن وٲلۍ دیوتا۔ دیوتا تہِ چھِنہٕ تُہنٛدِس دِوِ لیلامے روٗپن تتھ دھارن کرنٕچ دِوِ شکتی، یُکتی، تتھ رہسیس زانان کینٛہہ تہِ۔ سادھارن مُنشن ہٕنٛز چھَنہٕ تیٚلہِ کتھٕے کانٛہہ۔ سۄ چھَنہٕ کتھٕے کانٛہہ۔ بھگوان دپان چھِ کہِ ہے بھگوان، تۄہہِ چھُو ووٚنمُت کہِ میٲنۍ تہٕ چٲنۍ ہسا چھِ سٮ۪ٹھاہ جنم۔ ارجُن ونان، تۄہہِ چھُو ووٚنمُت کہِ میٲنۍ تہٕ چٲنۍ چھِ سٮ۪ٹھاہ جنم سپدیمٕتۍ۔ مگر بہٕ چھُس تِم سٲری زانان، ژٕ نسا چھُکھ زانان۔ اور یہن تہِ ووٚنوٕ تۄہہِ، میانہِ پرکٹ گژھنُک چھُنہٕ نہ دیوتا تہٕ مہرِشی تہِ زانان۔ کارن چھُ کہِ منشن ہٕنٛز اپیکشا چھِ دیوتاہن منٛز دِوتا۔ تاتپریہ چھُ یُتُے کہِ منشہِ، دیوتا، دانو آدِ کانٛہہ تہِ یُس چھُ، پننہِ شکتی سۭتۍ، سامرتھیہ سۭتۍ، یوگیتایہِ سۭتۍ یا بُدھی سۭتۍ بھگوانس ہیٚکہِ نہٕ سُہ زٲنِتھ۔ کیازِ کہِ منشس منٛز ییٖژاہ زاننٕچ یوگیتا، سامرتھیہ تہٕ وِشیشتا چھِ، سۄ چھِ سٲرٕے پراکرت۔ مگر بھگوان چھُ پرکرتی نِش اتیٖت۔ تیاگ، ویراگ، تپ، سوادھیاے، انتہکرن نرمل کرن وول۔ امہِ کہِ بلہٕ سۭتۍ چھُنہٕ بھگوان تہِ یِوان زاننہٕ کینٛہہ۔ بھگوان چھُ صرف اننیہ بھاوٕ سان تٔمِس شرن گژھنہٕ سۭتۍ، تٔمۍ سٕنٛز کرپایہِ سۭتی زاننہٕ یِوان بھگوان۔ بھکتی مارگس منٛز چھِ وِشواسٕچ مُکھیتا۔ بھگوانن ووٚن گۄڈٕنیتھ شلوکس منٛز ارجُنس، پرم وچن بوزنہٕ خٲطرٕ دِمے ژےٚ بہٕ آگیا، ژٕ روز سا ساودھان۔ تٔتھۍ پرم وچنس چھُ ارجُن ییٚتٮ۪تھ رِتم ونان، ارتھات ستہِ ونان کہِ یہِ ہسا چھُ سورُے ستہِ، بہٕ چھُس اتھ پٮ۪ٹھ وِشواس کران، مانان چھُس بہٕ۔ یہِ بٔڑ کتھ چھِ سۄے، مانُن کہِ یہِ چھُ پوٚز، یہِ چھُ صحیح کتھ، رِتم۔ سروتھ ایتتھ رِتم منیے، بہٕ چھُس یہِ سورُے ستہِ زانان۔ شریمد بھاگوتس منٛز چھُ دیورشی نارد دھرمراج یُدھشٹھرس ونان کہِ ہے راجن، منشن منٛز چھِو تُہۍ سٮ۪ٹھاہ بھاگیوان، دھرمراج یُدھِشٹھرس ونان، نارد جی، تُہۍ چھِو سٮ۪ٹھاہ بھاگیوان، کیازِ کہِ لوٗکن پوِتر کرن وٲلۍ مُنی گن چھِ تُہنٛدٮ۪ن محلن منٛز روزان۔ تہٕ بھگوان مانو چِنہٕ دٲرِتھ ساکشات پرم برہم پرمیشور گوٗڑ روٗپ سان چھِ وِراجمان ییٚتہِ روزان۔ مہاتما لوٗکھ ییٚمہِ کیولی نِرگُن سۄکھُک انوبھوٕچ کھوج کران چھِ، یِہوے چھُ شری کرشن سُہ پرم برہم، یُس تُہُنٛد پرٛیہِ سُرہد تہٕ ماما سُنٛد لڑکہٕ پوٗجہِ پتھ پردرشک تہٕ گُروٗ تہِ چھُ۔ تیٚلہِ ؤنِو تُہۍ، تۄہہِ سمان بھاگیہ شٲلی کُس چھُ بیٚیہِ تیٚلہِ؟ قٕسمت وول کُس چھُ بیٚیہِ تیٚلہِ؟ یہِ چھُ یُدھِشٹھرس وَنان نارد جی۔ یِتھ کٔنۍ چھُ بھگوان یَتھ منٛز کیشو ناوٕ سۭتۍ شروٗع کران تہٕ بھگوان ناوٕ سۭتۍ پوٗرن کران اَتھ شلوکس۔ ہی کیشو، بہٕ چھُس یہِ تۄہہِ مےٚ کینٛژھا ووٚنوٕ، تہِ چھُ سورُے ستہِ، تَتھ چھُنہٕ شک کٕہٕنۍ تہِ۔ ستہِ مانہِ تیٚلی اِنسان، پوٚز مانہِ تیٚلی کٲنٛسہِ ہُنٛد وَنُن اِنسان، ییٚلہِ تٔمِس بیٚہہِ مَنَس۔ لہذا چھُ ارجُن برابر تٔتھۍ پٮ۪ٹھ۔ نہ ہی تے بھگوان ویکتِمان وِدُر دیوا نہ دانوا۔ دانو یا دیو تہِ چھِنہٕ زانان سُہ کِہیٖنۍ تہِ۔ یتھ شلوکس منٛز کوٚر بھگوانن یہِ ارجُن سُنٛد سویٖکار، ارجُنن یہِ ووٚن تٔمِس، تٔمۍ سُنٛد پربھاو بھگوان سُنٛد کوتاہ چھُ، تَمہِ پربھاوُک بجر۔ لہذا سُہ کوٚر تٔمۍ ارجُنن تس تٔمۍ سُنٛد بجر گیوُن 14مِس شلوکس منٛز۔ پتہٕ چھُ 15ہِم شلوک، تتھ منٛز وٕچھو پتہٕ بھگوان کیٛاہ چھُ برونٛٹھ کُن ونان بیٚیہِ 13ہمہِ ادھیایہِ منٛز۔ یتھ دِمو وِرام وٕنکیٚنس۔ کرشنم وندے جگت گرو۔